خاندٲنی راج یِمو چلٲے اَسہِ چھُ سُہ خاندٲنی راج چھُ اَسہِ ختم کَرُن ییٚمہِ ساتہٕ اَسہِ سٹاٹ ہیٚکہِ کوٚر تَمہِ ساتہٕ ٲسۍ مےٚ باسان اَسہِ نَفر پانٛژھ یا دَہ دٔچھِنۍ تہِ گٔے اَسہِ کٔرِتھ بی جے پی کھووُر تہِ گٔے اَسہِ بی جے پی الطاف صٲبن کٔر اَکھ بٔڑ گدٲے یُس الطاف صٲبن کٔر یُس تٔمۍ زٔمیٖن ہُنٛد تحفظ اوٚن بیٛاکھ گدٲے یُس تٔمۍ کٔر یُس تٔمۍ نوکرین ہُنٛد تحفظ اوٚن ییٚمہِ ساتہٕ اَسہِ یِمَن لیٖڈرَن ہٕنٛز ضوٚرَتھ ٲس یِمو سَتَن ؤرۍ یَن حکوٗمت کٔر ییٚمہِ ساتہٕ اَسہِ آرٹِکل 370 نیوٗکھ ییٚمہِ ساتہٕ سُہ اَکھ سُہ کٲشِر پٲٹھۍ بٕلیک ڈے آسہٕ اَسہِ خٲطرٕ 5 اگست اوس اَسہِ خٲطرٕ اَکھ بٕلیک ڈے تَمام لیٖڈَر یِم تہِ اَسہِ لیٖڈَر پٔتۍ اوس 70 ؤری حکوٗمت کٔرۍ یِم بیٖٹھۍ تَمہِ ساتہٕ گَرَن منٛز وٲحِد اوس اَکھ شخص سُہ سید محمد الطاف بُخاری صٲب یُس پَتہٕ درٛاو ییٚمۍ پَنٕنۍ کینٛہہ لیٖڈَر تُلۍ سۭتۍ سَمکھیٛاو پرٛایم مِنِسٹَر آف اِنڈیاہَس تہٕ تٔمۍ ووٚن تٔمِس ووٚنُس یُس آرٹِکَل 370 اَسہِ نیوٗت اَسہِ ہَسا گٔے واریاہ لوٗکھ اَسہِ ہَسا چھِ وَنان ڈیموگرٛیفی گژھِ چینٛج تہٕ مگر الطاف صٲبَن کٔر کٲم تٔمۍ ووٚن زٔمیٖن تحفظ تَمہِ ساتہٕ تٔمۍ ووٚن تٔمۍ ساتہٕ نوکرِیَن ہُنٛد تحفظ یُس ییٚمہِ ساروی کھۄتہٕ بوٚڑ یُس اَسہِ ژورو طرفو کرٛیک چھِ دِوان مگر کرٛیک کٕم چھِ اَسہِ دِوان عمر عبداللہ صٲب سُہ عمر عبداللہ صٲب ییٚمہِ سُنٛد کیریَر چھُ گوٚمُت بی جے پی پٮ۪ٹھ سٹاٹ آز چھُ اَسہِ سورُے یوٗتھ آمُت یور أسۍ چھِ سٮ۪ٹھاہ شُکُر گُزار عید کہِ ہم آیہِ یور یوٗتھ چھِ سانہِ مُستقبلُک اَکھ حِصہٕ ییٚلہِ سون یوٗتھ ٹھیٖک روزِ تیٚلہِ آسہِ سون مُستقبل تہِ اَصٕل یُس آز لۄکُٹ چھُ یِہوٚے گژھِ بوٚڑ یُس بوٚڑ چھُ سُہ گژھِ زیادَے بوٚڑ سُہ گژھِ نہٕ لۄکُٹ کینٛہہ اس لیے یُس آز جوان چھُ مُستقبل چھُ أمۍسٕے اَتھَس منٛز صُبحس چھِ أمۍسٕے باغ ڈور سنٛبھالٕنۍ صُبحس چھِ أمۍسٕے پنٛنہِ گامٕچ کَتھ کَرٕنۍ پنٛنہِ شہرٕچ کَتھ کَرٕنۍ پنٛنہِ علاقٕچ کَتھ کَرٕنۍ یِہوٚے بَنہِ صُبحس حٲکِم یِہوٚے بَنہِ صُبحس اَفسَر یِہوٚے بَنہِ صُبحس مِنِسٹَر اس لیے یُتھ اگر یوٗتھ سون اَصٕل آسہِ اَصٕل وَتہِ پٮ۪ٹھ آسہِ یہِ تیٚلہِ چھُ پرٛٮ۪تھ کانٛہہ قوم کامیاب اگر یوٗتھ ڈِوایڈ گوٚو اگر یوٗتھ چھَلہٕ چھانٛگرِ گوٚو اگر تِم غلط وَتہِ پٮ۪ٹھ گٔے اگر تِم ڈرٛگَس کُن لٔگۍ غلط کامٮ۪ن کُن لٔگۍ نٔتیٖجہِ چھِ نیران یہِ قوم چھُ سورُے خراب گژھان اَتھ وَنان شاعر وَنان اقابی روح جب بیدار ہوتی ہے جوانو مےٚ نظر آتی ہے ان کو اپنی منزل آسمانو مےٚ دَپان ییٚلہِ کہِ جوانن منٛز بیدٲری چھِ یِوان تِمن چھِ نظرِ یِوان پَنُن پان کہِ یُس تیز نظر چھِ آسمانَس تانۍ گژھان تَمیُک مطلب کیاہ گوٚو تِمن یُس مُستقبل بٕتھِ چھُ سُہ مُستقبل چھُ تِمن یِوان بٕتھِ بوزنہٕ یہِ مُستقبل سون چھا یہِ چھا تٲریٖخ کِنہٕ یہِ چھُ روشن پٔتمہِ لَٹہِ یِمن ؤرۍین یِم تہِ پٔتِم اَسہِ ناصیب حالات ییٚتہِ روٗدۍ اَتھ منٛز گوٚو یُس سُہ ٹارگیٹ اوس سُہ گوٚو صرف یوٗتھ چاہے ایجوکیشن طرفہٕ گوٚو بیٚیہِ کُنہِ حِساب گوٚو أڑۍ گٔے نار بُج أڑۍ گٔے زٔمیٖن بُج أڑۍ گٔے آب بُج أڑۍ گٔے لاپتہ سورُے یوٗتھ اَتھ منٛز گوٚو سورُے یوٗتھ آو اَتھ منٛز یُس پیٖسنہٕ آو وٕنکیٚنَس تہِ چھُ یوٗتھ یوٗتھٕے یِوان سُہ یِوان پیٖسنہٕ